آزاد تھٲیِکھ مگر قہر. اَدٕ کیٛاہ مگر بہٕ شۄنٛگے وۄنۍ تھاوو فون بہٕ شۄنٛگو ہاں. تیٚلہِ کٔرِزِ کٲم صُبحن کٔرِزِ مےٚ 6 بجے آلو، مےٚ چھُ اوٗرۍ گژھُن. اے لوتا لوتا ژٕ کٔرِزِ مےٚ 5 بجے آلو، 6 بجے تُلتھ بہٕ پَتہٕ پانَے ہاں. وَلا ٹھیٖک حظ چھُ، ٹھیٖک حظ.